السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نم ژوٗنٛٹھۍ ٲسۍ گژھان اکھ پیٖٹ تقریباً 1300 رۄپیہِ، مگر آز چھِ یِہوٚے یِوان سڑکہِ پٮ۪ٹھ چھِکراونہٕ۔ کشمیٖرٕکۍ ژوٗنٛٹھۍ چھِنہٕ یِوان ایٚکسیپٹ بٕتھِ کرنہٕ کینٛہہ۔ ریٖزن کیٛاہ چھُ؟ لُکھ چھِ پریشان، چوٗنٛکہِ تۄہہِ آسیو پتہ کشمیٖرس منٛز چھُنہٕ کانٛہہ یُتھ گرٕ یِمن نہٕ باغ آسہِ۔ تقریباً چھِ 50% سٲنِس کشمیٖرس منٛز نم یِمن ژوٗنٛٹھٮ۪ن پٮ۪ٹھ چھِ ڈِپینڈ۔ وجہ کیٛاہ چھُ؟ یِم چھِ یِوان چھِکراونہٕ آز، یِم چھِنہٕ یِوان ایٚکسیپٹ کرنہٕ کینٛہہ۔ تُہۍ وٕچھِو دوستو گۄڈٕ یتھ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ۔ ہے برادر، برادر، تُہۍ کیٛاہ کران؟ ہے، یہِ چھُ گژھان غلط، ہے، یہِ چھُ مٮ۪وٕ کُل، ہے، یہِ مہ حظ کٔرِو، یہِ مہ حظ کٔرِو۔ ہے، نہ، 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 یہِ مہ کٔرِو۔ اَتھ، یہِ چھُ مٮ۪وٕ کُل، یہِ چھُ مٮ۪وٕ کُل۔ اچھا، اچھا۔ آز چھِ وٕچھان تِمن، أسۍ کیٛاہ کرو؟ اَتھ ژَٹو۔ کیٛاہ دٔلیٖل کیٛاہ، دٔلیٖل کیٛاہ، دٔلیٖل کیٛاہ؟ ہے، یَتھ وۄنۍ وٕچھان محنت کٔر یِمن ژوٗنٛٹھٮ۪ن، آز چھِ مان ژٕ رَٹٲنی بٕتھِ کانٛہہ۔ وجہ کیٛاہ چھُ؟ وَتہِ منٛز چھِ ژوٗنٛٹھۍ پٮ۪تھ، گاڑِ پٮ۪تھ۔ اچھا۔ اَتہِ نہٕ بٕتھے رَٹنٕے۔ ہے، یہِ ژوٗنٛٹھ ہے چھُ۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ۔ یہِ ویٖڈیو کلپ چھُ وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل چلان۔ اَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ اکھ نفر ژٹان ژوٗنٛٹھۍ کُج، یعنی ژٹان کیٛاہ چھِ، بٕتھِ چھِنہٕ گژھان ژوٗنٛٹھۍ ایٚکسیپٹ کینٛہہ۔ أڑۍ چھِ وَنان سوشل میٖڈیاہَس پٮ۪ٹھ اَسان أمِس، وَنان یہِ چھِ ایٚکٹِنٛگ کران، یہِ ترٛٲیِو تُہۍ اَتہِ، ایٚکٹِنٛگ ما کرِ کانٛہہ اَپزُے۔ اَتھ چھِ مین ریٖزن یہِ کہِ کشمیٖرَس منٛز نم تہِ ژوٗنٛٹھۍ چھِ، تِم چھِنہٕ بٕتھِ گژھان ایٚکسیپٹ کینٛہہ۔ یُس ژوٗنٛٹھۍ پیٖٹ ٲس گژھان 1300، سُہ چھِ آز فریَس منٛز تہِ بٕتھِ ایٚکسیپٹ کران کینٛہہ۔ اَتھ ہٮ۪کہٕ بہٕ سیوٚد ؤنِتھ، یہِ چھُنہٕ اِنصاف کینٛہہ۔ تُہۍ ہیٚکِو یہِ ژوٗنٛٹھ وٕچھِتھ، تۄہہِ کیٛاہ باسان، یہِ چھا پانے بنیومُت، یُتھ وۄزُل گوٚمُت، یہِ شیپ چھِ اَتھ پَتہٕ یُتھ میوٗٹھ، یُتھ رسدار چھِ آسان یہِ۔ دوستو، گۄڈٕنٮ۪تھ چھُ اکھ زٔمیٖندار اکھ ژوٗنٛٹھ کُل لاگان، سُہ چھُ وَنان کہِ یہِ گژھِ بوٚڑ، پَتہٕ نیرن اَتھ اَصٕل پٲٹھۍ ژوٗنٛٹھۍ، پَتہٕ دِیہِ یہِ اِنکَم تہٕ میون گرٕ بار پَکہِ۔ پَتہٕ یُتھُے سُہ ژوٗنٛٹھ کُل تھوڑا 2، 4، 5 ؤری چھِ گژھان، 10 ؤری چھِ گژھان، سُہ چھُ گژھان تھوڑا بوٚڑ، نیران چھِ تَتھ کَمے کَمے پھٕلے۔ یُتھُے پھٕلے چھِ نیران تہٕ اَمیُک اونر چھُ آسان، سُہ چھُ گژھان تہٕ اَنان دوا، چھَکان اَتھ اَصٕل پٲٹھۍ دوا۔ دوا چھٔکِتھ چھِ پھٕلے پٮ۪وان پَتہٕ بیٛاکھ دوا چھَکُن، زٕ ترٛےٚ دوا۔ پَتہٕ چھِ اَمی پھٕلے منٛز اَکھ لۄکُٹ ژوٗنٛٹھ نیران۔ پَتہٕ چھِ بیٚیہِ یِوان یہِ مٲلِک، چھَکان بیٚیہِ اَتھ دوا، خرچاوان بیٚیہِ رۄپیہِ 2000، 3000، اَنان اَتھ خٲطرٕ دوا، کیٛازِکہِ سُہ چھُ سونٛچان کہِ یہِ ژوٗنٛٹھ گژھِ نہٕ خراب گژھُن کینٛہہ، اَتھ گژھِ نہٕ سکیب لَگٕنۍ کینٛہہ۔ پَتہٕ چھِ یِہوٚے ژوٗنٛٹھ تھوڑا بوٚڑ گژھان، پَتہٕ چھِنہٕ اَتھ رنٛگ آسان کینٛہہ، سُہ چھِ چھَکان اَتھ بیٚیہِ دوا کہِ اَتھ گژھِ نہٕ کانٛہہ تہِ بٮ۪مٲرۍ لَگٕنۍ یا پَنہٕ تُل ما گژھِ کُلِس گژھُن خراب۔ تۄہہِ چھُو باسان صرف اَکھ وۄزُل ژوٗنٛٹھ یہِ، مگر دوستو، یہِ چھُ أکِس باغہٕ مٲلکہٕ سُنٛد رَتھ آسان، تٔمۍ سُنٛد خوٗن آسان، تٔمۍ سٕنٛز مٔزوٗرۍ آسان۔ پَتہٕ چھِ یِہوٚے باغہٕ مٲلِک یَتھ پٮ۪ٹھ کران محنت کہِ یہِ گژھِ بوٚڑ گژھُن، پَتہٕ کٕنہٕ بہٕ یہِ، مےٚ گژھِ اِنکَم جنریٹ، میٛٲنۍ فیملی پَکہِ۔ پَتہٕ چھِ دوستو لاسٹَس یِوان یِہوٚے ژوٗنٛٹھ چھِکراونہٕ، یعنی یِمَن سۭتۍ چھُنہٕ اِنصاف گژھان کینٛہہ۔ یِہُنٛد پٔریوار چھِ یِتھَے پٲٹھی مَران فاقے، یِمَن نِش چھِنہٕ پونٛسہٕ واتان کینٛہہ۔ یہِ چھِ سیوٚدُے نااِنصٲفی۔ بہٕ چھُس ایڈمنسٹریشنَس یِہوٚے گُزٲرِش سانہِ طرفہٕ کہِ یِمَن سۭتۍ گژھِ اِنصاف یُن کرنہٕ، کیٛازِکہِ آز چھِ وَننہٕ یِوان کہِ کشمیٖرَس منٛز یِم تہِ ژوٗنٛٹھۍ چھِ، یِم چھِنہٕ یِوان نٮ۪بر سوزنہٕ کینٛہہ۔ ییٚمیُک ریٖزن چھِ نیران کہِ یِم چھِ گژھان خراب ییٚتہِ، بیٚیہِ چھِنہٕ یِمَن ریٹ یِوان اَصٕل پٲٹھۍ دِنہٕ کینٛہہ۔ یہِ اوس گژھان آز برونٛٹھ 4 ؤری 1300، 1400، 1500 اوس گژھان پیٖٹ، مگر آز چھِ یِوان یہِ 400 رَٹنہٕ، مگر تِمَن تہِ چھِ پٮ۪وان کھۄرَن اَتھٕ لاگُن، یہِ کٔرِو ایٚکسیپٹ۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومنٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ مےٚ دِیِو بٲیِس اِجازت، خدا حافظ۔